Bismillahir Rahmanir Rahim. Assalamu alaikum wa rahmatullahi wa barakatuhu. Welcome to Tuhunbe Aikwir Saniyat YouTube channel. Pet Umid chote yesu seri thik pet asal pet. Allah ta'ala thino te thik tu khush. Agar te saan channel pet nahi chho, saan YouTube channel kirzo subscribe, video kirzo like, share, beti so pan feedback. Saan aziz recipe sh phool gobi yakhni. Umid chata yo video bilkul pasand. Video viso understand. Video kirzo like, share. Phool gobi yakhni ch varia tasty asan. Phool gobi yakhni ch har kans khosh karan. Zyad pahan chi bachan khosh karan. Tuh te kirzo ghar zarur try. Pan feedback kirzo asset share. Pakyo karo istil azuk video start. As to Gwanya theat Nasam full good binumut, you shes tomut chillet saf kerit asal bit. Lucky pieces chasa thimit kerit. Abos is a put Gwanya theat homut lurget, Athai asal bit a grek ak, and Patkaro is a lidricham to full ak add. And Patkaro is a full goobie add. Phool gobi is shes asal pat fukar dun. Is thau wanyat pat thand, yota mat asal pat fukar lagi. Aat log asal pat fukar, tehi kyo vichit. Is town when you butter? Is to know at your salim ab dirt? Tulman is the assal but fear it? At per tau is ban? At muscaro is steel ed? Is pyaro mein totam yutam teel garam gachi. Teel garam gachit karo isim full gobi atmaz vin add. Yim chais vin asal pui fry kare. Do you think we should yum gray fry? Is the look when you? Same karwok is it a bit when baki to fry? Do you think we should eat the gravy fry? Eat the tulwo kisman? Eat
یپر نیو اسہِ بسم اللہ کٔرِتھ بانہٕ اکھ، اتھ منٛز کرو أسۍ زامہٕ دۄد ایڈ، امہِ پتہٕ نی اسہِ یپٲرۍ ثوبوٗت مصالہٕ، یِم کرو أسۍ اتھ منٛز ایڈ، دالچیٖن کلمہٕ، رۄنٛگ، مرٕژ، سبٕز ٲلہٕ، بٕڑ ٲل، نُن چمچہٕ اکھ، امہِ پتہٕ تھاوو أسۍ یہِ ہاے فلیمس پٮ۪ٹھ، کنٹِنیو چھُ اسہِ اتھ کھلن کھلن دِنۍ یوٚتام اتھ گرٛیکھ کھسہِ، یِتھٕے پٲٹھۍ چلاوُن أسۍ یہِ کنٹِنیو، تُہۍ ہیٚکِو وٕچھِتھ اَتھ کھٔژ اَصٕل پٲٹھۍ گرٛیکھ اَکھ، یہِ چھُ گرٛیکان، تُہۍ ہیٚکِو وٕچھِتھ، اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ زٕ چَمچہٕ رۄہَن پیسٹ، رَلاوو یہِ رۄہَن پیسٹ اَصٕل پٲٹھۍ، اَمہِ پَتہٕ کَرہوس فُل شونٛٹھ پوڈَر اَکھ چَمچہٕ ایڈ، بٲدیان پوڈَر اَکھ چَمچہٕ، اَسہِ اوس اَتھ اَکھ چَمچہٕ گۄڈنٮ۪تھٕے ایڈ کوٚرمُت، اگر اَسہِ یَتھ سٹیجَس پٮ۪ٹھ کَم باسہِ أسۍ ہٮ۪کو بیٚیہِ تہِ ایڈ کٔرِتھ نوٗن، اَمہِ پَتہٕ کَرو یِم سٲری مَصالہٕ أسۍ اَصٕل پٲٹھۍ مِکٕس، یَتھ تیٖلَس منٛز أسۍ پھوٗل گوبی فرٛاے کٔرۍ سُے تیٖل کَرو أسۍ اَتھ ایڈ، وۄنۍ کَرو أسۍ اَتھ یَتھ سٹیجَس پٮ۪ٹھ یہِ پھوٗل گوبی ایڈ یُس اَسہِ فرٛاے کٔرِتھ اوس تھوٚومُت، تُہۍ ہیٚکِو اَتھ گَنٛڈٕ اَکھ فرٛاے کٔرِتھ، تَمیُک پیسٹ چھُ بَناوُن، سُہ تہِ چھُ اَتھ ایڈ کَرُن، آز کوٚر نہٕ مےٚ گَنٛڈٕ اَتھ ایڈ کِہیٖنۍ، رَلاوو وۄنۍ یہِ أسۍ اَصٕل پٲٹھۍ، وۄنۍ کَرو أسۍ اَتھ پٔدیٖنا پوڈَر زٕ چَمچہٕ فُل ایڈ، کَرو یہِ تہِ وۄنۍ اَصٕل پٲٹھۍ مِکٕس، أسۍ تھاوو وۄنۍ یہِ لِڈ سۭتۍ کَوَر کٔرِتھ یوٚتام اَمِچ گرٛیوی مۄٹہِ، پھوٗل گوبی یَکھٕنۍ گژھِ اَصٕل پٲٹھۍ تَیار، أسۍ تُلو وۄنۍ اَتھ ٹھانٛڈ تھوٚد، تُہۍ ہیٚکِو وٕچھِتھ ماشاء اللہ یَکھٕنۍ کِژھ چھِ گٔمٕژ، زَبردَست ماشاء اللہ، تُہۍ تہِ کٔرۍ زیو گَرِ ضروٗر ٹرٛاے، یہِ چھُ واریاہ مَزٕدار گژھان، اِفتِیارَن کَرو أسۍ یہِ اِنشاء اللہ گرما گرم بَتَس سۭتۍ سٔرٕو، اُمید چھِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت، پَنُن فیٖڈ بیک کٔرۍ زیو اَسہِ سۭتۍ شِیر،
پنٕنۍ دۄہن منٛز تھٲیزیو اسہِ تہِ یاد. فرینڈس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پسنٛد آسوٕ آمُت، سٲنۍ یوٗٹیوٗب چنل کٔرزیٚو سبسکرایب، ویٖڈیو کٔرزیٚو لایک شیر، کومینٹ سیکشنس منٛز دیٖزیٚو پنُن فیٖڈ بیک. انشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوس منٛز. توٚتانۍ تھٲیزیٚو أسۍ پننٮ۪ن دۄہن منٛز یاد. اللہ حافظ.